یۄس شروٗعات گٔے، سۄ گٔے حطیٖمِ کعبہ پٮ۪ٹھ۔ اَتہِ پٮ۪ٹھَے۔ ؤنِو سٲری۔ حطیٖمِ کعبہ۔ مسجدِ حرام پٮ۪ٹھ یۄس شروٗعات گٔے سفرٕچ۔ اور اَمہِ ساتہٕ تہِ فرماوان کہِ نبی علیہ الصلوۃ والسلام ییٚلہِ جبریٖل امیٖن آے، گۄڈٕ آو نبی پاک علیہ الصلوۃ والسلامن اَمہِ ساتہٕ تہِ شقِ صدر کرنہٕ۔ کیٛاہ آو کرنہٕ؟ برابر سیٖنَے مُبارک پٮ۪ٹھ برابر نافِ مُبارک تام، یعنی ناف تام۔ تُہۍ چھا توجہ؟ فرمووُکھ، اکھ بانہٕ آو اننہٕ، سونے کا طشت تھا۔ مےٚ کُن چھُوا؟ سۄنہٕ سُنٛد بانہٕ۔ سون دِلے مُبارک آو کرنہٕ، یہِ آو چھلنہٕ، یہِ آو اَتھ پٮ۪ٹھ تھاونہٕ۔ سبحان اللہ۔ ہاں؟ اَمہِ پتہٕ آو سون أنٛدروٗن یُس چھلنہٕ چھُ، وجوٗد یعنی شقِ مُبارک۔ توجہ۔ اور یہِ آو چھلنہٕ پاک آبِ زمزم کہِ آبہٕ سۭتۍ۔ تَمہِ پتہٕ آو بیٚیہِ مُکمل بانہٕ کرنہٕ۔ اللہ اکبر۔ تَمہِ پتہٕ چھُ پتہٕ معراجٕچ شروٗعات کران، سفرٕچ شروٗعات کران جناب رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ چھا توجہ مےٚ کُن؟ اور اَمہِ ساتہٕ چھُ پروردگار کائنات جبریل امین علیہ الصلوۃ والسلام سوزان الدربار جناب رسول اکرم صلی اللہ علیہ وسلم۔ جبریل امین علیہ الصلوۃ والسلام، روایت چھِ الگ الگ۔ اکھ روایت چھِ جبریل امین آیہِ 50,000 ملک ہٮ۪تھ۔ کۭتیاہ؟ ؤنِو سٲری، کۭتیاہ؟ توجہ، یِم شب کرنہِ آمٕتۍ چھِ، لگان بلاے، مےٚ چھُ بیٚیہِ شاید بیٚکِس دۄن جاین واتُن پروگرامس۔ لہذا ؤنِو سٲری یا رسول اللہ۔ نہ، بڑِ ؤنِو سٲری یا رسول اللہ۔ نبی اکرم علیہ الصلوۃ والسلام سُنٛد ناوِ مبارک، یہِ گژھِ محبتن ہُنٛد۔ کتابن منٛز چھُ آمُت، میانیو عزیزو، میانیو بزرگو، جوانو، کہ نبی اکرم علیہ الصلوۃ والسلام روایت چھِ کہ جبریل امین آے، مگر سۭتۍ کۭتیاہ ملک ٲسۍ؟ 50,000۔ شاباش، شاباش۔ 50,000۔ 50,000 ملک ٲسۍ سۭتۍ۔ جبریل امین علیہ الصلوۃ والسلام۔ مقصد زیادٕ گژھِ نہٕ دوٗر کینٛہہ۔ اور جبریل امین علیہ الصلوۃ والسلام ییٚلہِ آے، مِشکوٰۃ شریٖفس منٛز حدیث پاک، تِمن ٲس سوٲرۍ اکھ سۭتۍ، جنتی براق اکھ سۭتۍ۔ کیٛاہ اوس؟ براق۔ جنتی براق۔ مگر جنتس منٛز ٲسۍ نہٕ اکٲے براق کینٛہہ، تواریٖخ دان چھِ لیکھان 70,000 کم و بیش، بیٛاکھ روایت چھِ 50,000 کم و بیش براق ٲسۍ جنتس منٛز۔ کۭتیاہ؟ 50,000۔ کینٛہہ ٲسۍ وَدان تہٕ کینٛہہ ٲسۍ اَسان۔ اکھا اوس یِمو براقو منٛز، یہِ اوس زارو قطار وَدان، روے بۄن کُن ترٛوومُت۔ جبریل امیٖنن سارنٕے گوٚو اَسن والٮ۪ن دوٚپُن، تُہۍ کیٛازِ اَسان؟ دوٚپُس، ژےٚ چھے نا پتہ، آز ہے شادمٲنی چھُ، آز چھُ معراج خٲطرٕ نیرُن رسول پاک صلی اللہ علیہ وسلم۔ آز چھُ ربِ کائناتن بُلومُت تور نبی علیہ الصلوۃ والسلام۔ اَوَے چھِ أسۍ کوٗشِش کران کہِ اَسہِ پٮ۪ٹھ گژھِ سوار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر جبریل امین علیہ الصلوۃ والسلام، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، جبریل امین علیہ الصلوۃ والسلام ییٚلہِ بارو بیان آمُت کرُن، ییٚلہِ یِم جنتس منٛز وٲتۍ، جنتہٕ منٛز چھِ تمام براق گژھان، مگر کینٛہہ چھِ آسان تہٕ کینٛہہ چھِ، ؤنِو سٲری، کینٛہہ چھِ آسان، کینٛہہ چھِ۔ یِمن اَسن والٮ۪ن دوٚپُن، او جنتہٕ کیو براقو اَسن والیو، تُہۍ کیٛازِ اَسان؟ اہن حظ، ژےٚ چھُے نا خبر، آز ہے شادمٲنی، آز ہے پروردگارِ کائناتُن پیغام سوزان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ آز ہے آدم سے لے کر عیسیٰ روح اللہ تک علیٰ نبینا علیہ الصلوۃ والسلام سٲری پیغمبر خوشی مناوان۔ آز ہے جنتٕکۍ حور خوشی مناوان۔ آز ہے عرشِ عظیمٕکۍ ملک خوشی مناوان۔ آز ہے کائنات شادمٲنی کران، تہٕ اسو تیٚلہِ کیٛاہ کرو؟ نہ وجہ تہِ ؤنۍ تَو دلیٖل کیٛاہ؟ دوٚپُکھ، آز چھُنا نبی پاک گژھُن معراجس، أسۍ چھِ تَوَے آسان، أسۍ چھِ تَوَے شادمٲنی کران، اَسہِ پٮ۪ٹھ گژھِ سوار جناب محمد رسول اللہ۔ مگر یِمو براقو منٛز اوس اکھ براق اکھ، یہِ اوس زارو قطار وَدان، أمِس اوس چشمو اوٚش وَسان، أمِس نِش گوٚو جبریل امین علیہ الصلوۃ والسلام، اے براق، دلیٖل کیٛاہ، ژٕ کیٛازِ وَدان؟ دوٚپُن، ہتا وَدنا، بہٕ حظ چھُس تَوَے وَدان، میونُے وَدُن گوٚژھ قبوٗل کَرُن جناب محمد رسول اللہ، میونُے وَدُن گوٚژھ پروردگارِ کائنات قبوٗل کَرُن۔ آ، مےٚ چھُ معلوٗم، میونُے وَدُن گژھِ قبوٗل، بہٕ گژھٕ سوارِ خٲطرٕ منتخب جناب رسول اکرم صلی اللہ علیہ وسلم۔ آ، وۄنۍ دیُت عالمین پروردگارِ کائنات۔ اے جبریل، وۄنۍ کیٛاہ چھُکھ سونٛچان؟ دوٚپُن، میانہِ پروردگارا، ییٚتہِ واریاہ براق چھِ، نا وۄنۍ کُس اکھ چھُنہٕ؟ ییٚتہِ کم و بیش 50,000 براق پرٛاران، بہٕ نتہٕ بہٕ آیس سوارِ خٲطرٕ منتخب جناب محمد رسول اللہ۔ ربِ کائناتن دیُتنس آلو، دوٚپنس، اے جبریل علیہ الصلوۃ والسلام، مےٚ سٲری براق ترٛاو، یُس یِمو بُراقو مُرجہِ بدن وول بُراق چھُ، أمِس ہا گٔے کینٛہہ دۄہ واتان، أمِس آسہِ سٮ۪ٹھاہ تمنا تہٕ سٮ۪ٹھاہ شوق، مےٚ پیوٚو سوار گژھُن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اَہَن میٛانہِ خۄدایہِ، وۄنۍ کیٛاہ چھُم کرُن؟ دوٚپُن، یِہوٚے وَدُن گوٚو بُراق کرُن سوارِ خٲطرٕ منتخب جناب محمد رسول اللہ۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یِم سوارِ تہِ پیارٕ نصیب گوٚو سوار گژھُن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیٛازِ مدینہ کیو لوٗکھ، یِم گٔے دٔرِن بٔرِن چٔرِن، یِمن تہِ اوس تمنا اَسہِ گوٚژھ نبی پاک سوار گژھُن۔ اے میانیو جوانو، یہ تو درندوں کے جانوروں کی بات ہے۔ مےٚ دیٖتو جواب، مدینٕکۍ یِم صحابہ، تِمن کوتاہ شرمٲے تو جناب محمد رسول اللہ۔ مےٚ دیٖتو جواب، تِم کوتاہ کوٗشِش آسن کران، أسۍ وَنو پنُن پان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اوے فرموو میٲنۍ تاجدارن، زن تہِ ٲس یِمن خبر لٔجمٕژ، فرموو رسول اکرم صلی اللہ علیہ وسلم، من مسها لا يمسه النهار۔ کیٛازِ میٲنۍ تاجدارن اوس فرموومُت، یُس آز سٲنِس وجوٗدس سۭتۍ ٹچ گژھِ، یُس آز سٲنِس وجوٗدس سۭتۍ مس گژھِ، اہن حض، تاکہِ نبی تٔمِس کیٛاہ؟ دوٚپُن، تٔمِس گوٚو جہنمُک نار حرام۔ سبحان اللہ۔ تٔمِس گوٚو جہنمُک نار حرام۔ زن تہِ اوس یِمن پتہ لٔجمٕژ، تٔمِس اوس سُنہِ حنانہ سٕنٛدِ پٲٹھۍ۔ زن تہِ اوس أمِس بُراقس پتہ لٔجمٕژ، یُس مدیٖنہ، یتھ مکس منٛز یا مدیٖنس منٛز، سُہ اوس سُنہِ حنانہ۔ واے میانہِ جوانا، میانہِ بزرگا، آز تہِ نظرِ گژھان تتھ چھِ روضۃ الجنہس منٛز، ریاض الجنتس منٛز، اللہ اکبر، یتھ کُن کائناتُک تاجدار پننہِ شانِ مبارک کُن لاگان تہٕ پننٮ۪ن صحابن خطبہٕ دِوان۔ اے زن تہِ پیوٚو میون بُراقس یاد سۄ کتھا میانیو جوانو، ییٚلہِ تاجدار میون وعظ پران پران مدیٖنہٕ کٮ۪ن لوٗکن گژھان۔ اللہ اکبر۔ اَکہِ دۄہ آیہِ بوٚڑ موج اکھ، دوٚپُن، میانہِ نبی، بہٕ وَنَے سُہ میٲنۍ پروردگارن اولاد دیُتمُت۔ اَدے موجی، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، میانہِ محبوب، ییٚلہِ حض ژٕ پتھر چھُکھ بیٚہوان تہٕ پننٮ۪ن صحابن چھُکھ وعظ پران، وعظ حض چھُکھ لاگان پرُن، واریاہ صحابہ چھِ باقٕے آسان بیٚیہِ، یِمن حض چھُنہٕ چون روے مبارک نظرِ گژھان، یا رسول اللہ۔ یِم حض آسان دیٖدار خٲطرٕ تڑپان، تُہۍ چھِو نا بۄن آسان میانہِ محبوب، خبر تُہۍ تہِ ما آسِو تھکاوٹ یِوان یا رسول اللہ۔ اَدے موجی، ژےٚ کیٛاہ وۄنۍ کرُن؟ دوٚپُن، مےٚ حض نیٚچوٗ خۄدایَن دیُتمُت، سُہ حض شانہٕ کٲم زانان یا رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ حض دِکھ نا مےٚ اجازت، بہٕ اَنَے ممبر پاک چانہِ خٲطرٕ بنٲیِتھ یا رسول اللہ۔ اَدے موجی، وۄنۍ ییٚلہِ ژےٚ شوق چھُے میانہِ خٲطرٕ ممبر پاک بناونُک، نیرِ نیرِ ژےٚ گوٚو اجازت۔ وۄنۍ میانیو جوانو، میانیو بزرگو، مگر یِم صحابہ تہِ ٲسۍ آسان پرٛاران، یِم ٲسۍ آسان پرٛاران جمعہ وتہِ یِمو نصیحت بوزٕنۍ، جمعہ وتہِ یِمو وعظ بوزنہٕ خٲطرٕ۔ ییٚلہِ جمعہ آز چھُ ممبر پاک بنٲیِتھ نبی اکرم علیہ الصلوۃ والسلامن خٲطرٕ، ییٚلہِ تاج نبی علیہ الصلوۃ والسلام تشریف اوٚن، خراما خراما اتی گٔے جلوٕ گر ممبر پاکس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتی لوگُکھ پننٮ۪ن صحابن وعظ پرُن، وعظ پران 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 ییٚلہِ گٔے منٛز آیہِ ودنٕچ آواز۔ ییٚلہِ ودن کرٛیٚکہِ آواز گٔے، صدیق اکبر چھُ دِوان نظر عمر فاروق اعظمس کُن، شاید چھُ عمر فاروق اعظم ودان۔ عمر فاروق اعظم صدیق اکبرس کُن وُچھان، شاید چھُ صدیق اکبر ودان۔ سٲری صحابہ أکِس اکھ کُن نظر ترٛاوان، شاید چھُ یِمے صحابہ ودان۔ نہ، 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 آز چھُنہٕ صحابہ ودان کینٛہہ، آز چھُ حقوٗقُک مول ودان۔ آز چھُ حسینُک یہِ مول ودان، یتھ کُن نبی پاک پننہِ شانہِ مبارک لاگان اوس وعظ پران۔ میٲنۍ ٹاٹھۍ نبیَن اوٚن تشریف، تھوٚونس کھوژرٕ مولس پٮ۪ٹھ، دوٚپنس، "اے خامولا، ژٕ کیٛازِ ودان؟ دٔلیٖل کیٛاہ، وجہ کیٛاہ؟" دوٚپُن، "بہٕ اوسُس پانہٕ میانہِ نبی، ادٕ تہِ کیٛاہ گوٚو؟ بہٕ چھُس بے جان۔ ادٕ سُہ کیٛاہ گوٚو؟ مےٚ چھُنہٕ جان تہٕ مےٚ چھَنہٕ زبان۔ نہ، بہٕ اوسُس اَکہِ جمعہ پٮ۪ٹھ بیٚیِس جمعس تامَتھ آسان پرٛاران، وۄنۍ واتہِ محمد رسول اللہ۔ ژٕ حض اوسُکھ مےٚ کُن شانہِ مبارک لاگان، مےٚ اوس قرار یِوان۔ نیٚچوٗ پٮ۪ٹھ پنُن دس مُبارک تھاوان۔ مولانا تھانوی صٲب یتھ مشرقی منٛز مکتبہ فکر دیوبند، دوٚپُن، ییٚمہِ آیہِ موج پننِس بچس، ییٚمہِ آیہِ موج پننِس بچس ژھۄپہٕ کرناوان، ژھۄپہٕ کرناوان کرناوان أمِس بچس ہیٚکہِ لگان۔ از چھُ میون ٹوٹھ نبی أمِس حکمتِس خٲطرٕ مولس ژھۄپہٕ کرناوان۔ ہے، کرُن ژھۄپہٕ سُلیمان احمد کیٛاہ گژھِ؟ أمِس تہِ لگہِ ہیٚکہِ ودان، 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 ودان۔ ہے، سُلیمان احمد، کانٛہہ پرواے نہ چھُنہٕ۔ وَلہٕ بہٕ کرے دعا، سبزار یی نیٖرِتھ، مگر ژٕ کر ژھۄپہٕ۔ بہٕ کرے دعا، خضر یی نیٖرِتھ، لُکھ کھیٚیہِ نہٕ خضر، مگر ژٕ کر ژھۄپہٕ۔ دوٚپُن، میٛانہِ نبی، مےٚ کیٛاہ کرُن سبزارس؟ مےٚ کیٛاہ کرُن خضرن، یا رسول اللہ؟ تیٚلہِ وَن تیٚلہِ کیٛاہ دٔلیٖل؟ وَلہٕ بہٕ کرناوَتھ نٮ۪بر، بہٕ ژھانٛڈناوَتھ تیٚلہِ پننہِ ممبرِ مُبارکس نزدیٖک۔ دوٚپنَس، اہن حظ، یورٕ حظ چھُم منظوٗر، یا رسول اللہ۔ لہذا میانیو جوانو، میانیو بزرگو، از چھِ براق تَمہِ آیہِ وَدان، 50,000 براقو منٛز آو اَکھ براق منتخب کرنہٕ۔ کیٛازِ تٔمِس اوس تمنا، أمِس اوس شوق، مےٚ پٮ۪ٹھ گوٚژھ جلوٕ گر گژھُن جناب رسول اکرم۔ مےٚ پٮ۪ٹھ گوٚژھ سوار گژھُن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اوے تاریخ دان لیکھان، میانیو جوانو، جبریل امین علیہ الصلوۃ والسلام ییٚلہِ آے، مگر ثم أتيت بدابة دون الوحل وفوق الحمار أبيض يقال له براق۔ ییٚلہِ جبریل امین آو علیہ الصلوۃ والسلام، ییٚلہِ یہِ سوارِ سۭتۍ أنِن، مگر أمۍ سُنٛد قد اوس یُتُے، أمۍ سُنٛد قد اوس، دَپان، یوٗتاہ کھجرس قد چھُ آسان، اَمہِ کھۄتہٕ اوس یہِ سوارِ قدس بۄن۔ تُہۍ چھا مےٚ کُن؟ اَمہِ قدٕ کھۄتہٕ تہِ اوس بۄن، اَمہِ کھۄتہٕ تہِ اوس پَس۔ مگر ابیض، رنگ اوسُس سفید۔ رنگ اوسُس سفید۔ یقال له البراق، ناو اوسُس براق۔ رِضوان کیٛاہ؟ ناو اوسُس۔ کھجر سٕنٛدِ کھۄتہٕ پَس۔ رنگ اوس۔ ؤنِو سٲری، رنگ اوس۔ ناو کیٛاہ اوس؟ یہِ کوٚر بیان جناب رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ سوارِ آے در دربار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚلہِ یہِ سوارِ آے، اتی اوس جبریل امین در خدمت جناب محمد۔ عرض کوٚرُن، میانہِ محبوب، السلام علیکم ورحمۃ اللہ۔ اے جبریل، ہر دۄہ اوسُکھ دۄہلے یِوان، شامس اوسُکھ یِوان، دۄہلہِ اوسُکھ یِوان، از کیٛاہ ضروٗرت پیٚیہِ رٲژ منٛز یِنٕچ؟ دوٚپُن، میانہِ محبوب، خود نہیں آیا ہوں، بہٕ آس نہٕ پانے کینٛہہ، بہٕ سوزُس پروردگار کائناتن۔ اے میانہِ محبوب، بہٕ سوزے پروردگارن، بہٕ سوزے پنٕنۍ خدایَن، آن کرنہِ کیٛاہ؟ دوٚپُن، پروردگارن چھُے فرماوُن، ان اللہ اشتاق الی لقائک یا رسول اللہ۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، از تامتھ ووت واریاہ کال بہٕ وحی سوزان، از تامتھ اوس جبریل امین اورٕ یورٕ کلام ونان، از تامتھ اوس آیت تہِ اوس ونان جبریل امین، از تامتھ اوس کانٛہہ کلام واتناوان تہِ اوس ونان جبریل امین۔ اے میانہِ محبوب، از چھُ یہِ پروردگار کائنات ونان، از گوٚو جبریل امین ییٚمہِ طرف، از چھُ ڈائریکٹ ژےٚ سۭتۍ گژھُن ملاقات کرُن ذاتِ پاکِ حضرت اللہ۔ از گوٚو مٔنٛزِم کینٛہہ، از گوٚو نہٕ مٔنٛزِم تھاوُن۔ اَہَن ؤلِو أنِو تشریف، چانہِ ملاقاتُک مُشتاق چھُ ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ۔ چانہِ ملاقاتُک مُشتاق چھُ پروردگار۔ چانہِ ملاقات خٲطرٕ چھُ شیٚچھ سوزان ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ وٕچھِو، ہستی کِژھ چھِ محمد رسول۔ شان کیُتھ چھُ جناب رسول اکرم علیہ الصلوۃ والسلام۔ باقی پیغمبر تہِ آیہِ دُنیاہس، مگر کٲنٛسہِ آو نہٕ وننہٕ، وَلہٕ ملاقات کرو۔ تُہۍ چھا توجہ مےٚ کُن؟ اَتہِ پیوٚو موسیٰ کلیم اللہ زارٕ پار کرُن، اے میانہِ خدایا، مےٚ ہاو دیٖدار۔ خدا کر قبول، مشتاق چونُے، مُدعا چھُے دوستس یاران چونُے۔ قدم چٲنی مبارک، لامکان جہان پوشوُن نوران چونُے۔ اللہ اکبر۔ یہِ چھُ طویل موضوع اکھ، زیادٕ گوٚژھ نہٕ بہٕ کرُن اتھ پٮ۪ٹھ کینٛہہ، مگر میون ٹوٹھ نبی علیہ الصلوۃ والسلام، اتہِ چھُ مسجد اقصیٰ، مسجد حرام پٮ۪ٹھ کوٚت نیرُن؟ مسجد، تتھ مسجد اقصیٰ۔